آداب، خبرٕ وِستار سان۔ پرٛٲنِس زمانس منٛز اوس انسان انہِ گٔٹِس کھوژان، مگر وۄنۍ چھُ بجلی بِل وٕچھِتھ دِل بِہِتھ گژھان۔ وادی منٛز آو بیٚیہِ اکہِ پھِرِ سُے وقت، ییٚلہِ انسانس سۭتۍ سۭتۍ بجلی بتہِ تہِ پاور دادِ ترسان چھِ۔ محکمہٕ بجلی طرفہٕ آو کینٛہہ کٲلۍ برٛونٛہہ ییٚتہِ کٹوتی شیڈیول لُکن برٛونٛہہ کنہِ تھاونہٕ۔ گرن، دفترن، بازرن تہٕ سڑکن چھُ دۄہلہِ، صُبحس تہٕ شامن انہِ گٔٹِس وۄرُس آسان۔ اتھ منٛز چھُنہٕ کانٛہہ تہِ شک کہِ بجلی یُس پھکھ اوس ووٚتھمُت، سُہ سجو کینٛژس وقتس، مگر دپان وقت چھُ وقت تہٕ وقت بدلتے دیر نہیں لگتی۔ پاورس یُس یُدٕ گژھ چالوٗ چھُ، تمہِ سۭتۍ گوٚو فاتاپس تہِ بِچارِ پٔتِم اکھ ہفتہٕ وٕگرٕ بتہٕ رنان۔ یعنی بتس چھُ یِوان چھاو، شُرۍ بٔڑۍ چھِ کُنہِ چانٹہِ کرٛٮ۪کھ دِوان، الے بتہِ منٛز پاور واپس درٛاو۔ بۄنگام کِس امہٕ لال سٕنٛدِ گرِ گٔیہِ حالات بیٚیہِ اکہِ پھِرِ تمہِ ساتہٕ تشویشناک، ییٚلہِ امہٕ لالن گرِ پننہِ فرجُک دروازٕ کھوٗل and unfortunately there was no ٹھوٗل۔ تفصیلاتو مُطٲبِق اوس امہٕ لالن 4 دۄہ برٛونٛہہ گرِ کِس فرجس منٛز ٹھوٗلہٕ درجن تھوٚومُت، مگر دۄہس منٛز 8-10 گھنٹہٕ بجلی بنٛد روزنہٕ کِنۍ ییٚلہِ امہٕ لالن اچانک اکہِ دۄہ فرجُک دروازٕ کھوٗل، فرجس منٛز اوس نہٕ اکھ تہِ ٹھوٗل۔ ٹھوٗلہٕ درجن منٛز اوس پوٗتۍ درجن کوٗل آیہِ بِہِتھ چوٗ چوٗ کران۔ کٹوتی شیڈیول چھُنہٕ کانٛہہ نوٚو چیٖز، یہِ چھُ کٲشرٮ۪ن بِچارن تقدیٖرس لیکھِتھ۔ شٲعر چھُ ونان، سونُے پاور، اسے نہٕ گاش، سٲنی راز اسی پٮ۪ٹھ فاش۔ ہولڈرن منٛز وٕچھتو بٔتۍ، زن چھِ اویزان کٲنٛسہِ ہٕنٛز لاش۔